أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. لم يلد ولم يولد ولم يكن له كفوا أحد. قل أعوذ برب الناس، ملك الناس. والضحى والليل إذا سجى. الرحمن الرحيم. مالك يوم الدين. والليل إذا سجى. ما ودعك ربك وما قلى. السلام عليكم ورحمة الله وبركاته. بسم الله والحمد لله والصلاة والسلام على رسول الله نبينا محمد وعلى آله وأصحابه أجمعين، أما بعد. ذمہٕ داران جمعیت اہل حدیث حلقہ قمرواری سرینگر حفظهم الله جميعا، ذی عزت ماجو، بیٚنیو، کوریو، بچو، اللہ تعالیٰ چھُ بے شمار حمدن، شکرن، ثناہن، عظمتس، بجرس تہٕ تھزرس لایق، یُس معبود برحق چھُ۔ اللہ تعالیٰ چھُ اسہِ سارنٕے ہُنٛد مشکل کشا تہٕ حاجت روا۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار نعمتن منٛز چھِ ساروی کھۄتہٕ بٔڑ نعمت، نعمت بے بدل، نعمت بے نظیر، سُہ گوٚو قرآن مجیدٕچ نعمت۔ درود و سلام ٲسِن رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس ذات اقدسس، یِم صاحب قرآن چھِ، صلی اللہ علیہ وآلہ وسلم۔ ژھوٚٹ تہٕ موٚٹ کرٕ بہٕ تۄہہِ برونٛہہ کَنہِ کینٛژن منٹن منٛز یہِ اہم درس سمیٹنٕچ کوٗشش کرٕ بہٕ انشاءاللہ۔ قرآن مجید کہِ عظمت خٲطرٕ چھُ کٲفی اکھ اکھ کتھ تھٲیزیو تُہۍ یاد۔ سانٮ۪ن گرن منٛز کۄس کِتاب چھِ، اللہ تعالیٰ ہن کۄس نعمت چھِ اَسہِ عطا کٔرمٕژ، اور اتھ نعمتس کۭژاہ قدر کرنٕچ چھِ ضروٗرت۔ سٲنۍ قدر چھِ اتھ نعمت کِس قدرس منٛز مُضمر۔ ییٚلہِ أسۍ اتھ قدر کرو، تیٚلہِ چھِ اَسہِ قدر۔ اور اللہ تعالیٰ بچٲیِن، اگر أسۍ اتھ بے قدری کرو، تیٚلہِ چھِ، اللہ تعالیٰ بچٲیِن، ذلت، رسوٲیی سٲنِس مقدرس منٛز، والعیاذ باللہ۔ قرآن مجید کہِ عظمت خٲطرٕ چھُ کٲفی، یہِ چھِ اللہ تعالیٰ سٕنٛز کِتاب، کلام اللہ غیر مخلوق۔ کٔمۍ سٕنٛز کِتاب چھِ یہِ؟ اَمہِ کھۄتہٕ کیٛاہ عظمت چھِ اَتھ؟ دُنہِچ کِتاب چھِ دُنہِکٮ۪ن لُکن ہٕنٛز، مگر یہِ چھِ کائنات کِس مٲلکہٕ سٕنٛز کِتاب۔ وکفی بہ شرفا، اَمہِ شرفہٕ خٲطرٕ چھُ یہِ کٲفی۔ فرمان اللہ تعالیٰ، تنزیل من حمید مجید، تنزیل من رب العالمین۔ اَمہِ کہِ عظمت خٲطرٕ چھِ یہِ کٲفی، یہِ چھِ اللہ تعالیٰ سٕنٛز کتاب مبین۔ اور ییٚمِس پیغمبرس یہِ نٲزِل آیہِ کرنہٕ صلی اللہ علیہ وسلم، تِم چھِ افضل تریٖن پیغمبر، محمد رسول اللہ صلی اللہ علیہ وسلم، ٲخری پیغمبر۔ اور یُس فرشتہٕ یہِ کِتاب ہٮ۪تھ آے، تِم چھِ افضل تریٖن فرشتہٕ۔ کُس وَنہِ تۄہہِ منٛز ناو تٔمۍ سُنٛد؟ یُس قرآن مجید ہٮ۪تھ فرشتہٕ آو، تِہُنٛد اسم گرامی کیٛاہ چھُ؟ روح القدس حضرت جبریل علیہ الصلوۃ والسلام۔ یہِ چھُ عظیٖم فرشتہٕ۔ یتھ سرزمینس منٛز یہِ قرآن گوٚو نٲزِل، اگرچہِ قرآن چھُ سٲرسٕے کائناتس خٲطرٕ، مگر یُس مہبط الوحی چھُ، یتھ سرزمینس منٛز قرآن ووت، مکہ تہٕ مدینہ، مکہ مکرمہ، اتھ ووٚن اللہ تعالیٰ ہن بلد امین، امنہٕ وول شہر۔ یہِ چھُ عظمت وول شہر۔ یتھ رٮ۪تس منٛز قرآن گوٚو نٲزِل، یہِ بنوو اللہ تعالیٰ ہن عظمت وول رٮ۪تھ۔ شہر رمضان الذي انزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔ وٕنکیٚس گژھٕ بہٕ زیادٕ ڈیٖپلی، بہٕ چھُس اِشارٕ دِوان تۄہہِ یِمن نۄقطن کُن۔ یتھ رٲژ منٛز قرآن گوٚو نٲزِل، تتھ رٲژ چھِ ونان شب قدر۔ سٲری ؤنِو۔ فرمووُن، لیلۃ القدر خیر من الف شہر۔ 1000 رٮ۪تن برابر چھِ یہِ راتھ، یہِ عظیٖم راتھ۔ سبحان اللہ۔ یِمن عظیٖم نفوسِ قدسیَن برونٛہہ کُن گوٚو یہِ قرآن نٲزِل۔ صحابہ کرام، نبی صلی اللہ علیہ وسلم سٕنٛدۍ سٹوڈنٹس، یِمن برونٛہہ کنہِ یہِ قرآن گوٚو نٲزِل، تِم بنٲے اللہ تعالیٰ ہن ساروی کھۄتہٕ افضل تریٖن شخصیات۔ تِمن ووٚن نبی صلی اللہ علیہ وسلمو خیر القرون۔ گوٚو، ییٚمِس سۭتۍ قرآنس چھُ واٹھ تہٕ تعلق، تٔمِس دِژ اللہ تعالیٰ ہن عظمت۔ اگر اسہِ تہِ چھِ عظمت ضروٗرت، رفعت ضروٗرت، مقام تہٕ عروج ضروٗرت، عزت تہٕ پٔزۍ پٲٹھۍ وقار ضروٗرت، سُہ چھُ کانٛہہ چارٕ چھُنہٕ یوٚتام أسۍ پنٕنۍ زندگی قرآنِ مجیدس سۭتۍ متعلق بناوو۔ قرآنِ مجید چھُ میانیو ماجو، بیٚنیو، کوریو، میانیو عزیزو، قرآن چھُ بوٚڑ شفا۔ یہِ چھِ امِچ بیٛاکھ عظمتٕچ دٔلیٖل۔ قرآن کیٛاہ چھُ؟ یِم تہِ بٮ۪مارِ چھِ، روحٲنی، جسمٲنی بٮ۪مارِ، تِمن خٲطرٕ چھُ شفایہِ کامل، شفایہِ تام، سُہ گوٚو قرآنِ مجید۔ ییٚلہِ أسۍ شفٲیی ترٛاوو تہٕ شفا کتہِ بنہِ؟ قرآن پرنہٕ ورٲے بنہِ نہٕ شفا۔ قرآنِ مجید چھُ من و عن شفا۔ فرموون، "وننزل من القرآن ما هو شفاء۔" قرآن گنٛڈنہٕ سۭتۍ مِلہِ نہٕ شفا۔ قرآن نٲلۍ ترٛاونہٕ سۭتۍ مِلہِ نہٕ شفا۔ قرآن پرنہٕ تہٕ سمجھنہٕ سۭتۍ مِلہِ شفا۔ یِم تہِ دٲدۍ تہٕ دگ آسن، تِم دٲدۍ تہٕ دگ بلن انشاءاللہ۔ کمہِ سۭتۍ؟ یُتُے یوت نہٕ کینٛہہ، قرآن چھِ رحمت، بلیسنگ، مرسی۔ فرمان اللہ تعالیٰ رحمہ، امہِ ورٲے مِلہِ نہٕ رحمت۔ اللہ تعالیٰ چھُ تِمن لُکن، تِمن زنٮ۪ن، تِمن مردن، تِمن خواتیٖنن پننہِ رحمتُک حقدار بناوان، یِم یتھ رحمت واجنہِ کتابہِ کرن قدر۔ یُتُے یوت نہٕ کینٛہہ، قرآنِ مجید چھُ تمام علمن ہُنٛد منبع۔ یِم تہِ علم ضرورت آسن، یِم تہِ علوم ضرورت آسن، یِم تہِ یہِ حظ یہِ علم ضروٗرت آسن، ایجوکیشن ضروٗرت آسن، تِم مِلن تۄہہِ قرآنِ مجیدس منٛز۔ کتھ منٛز؟ اللہ تعالیٰ فرمان، "تبیانا لکل شیء"، یہِ چھُ پرٛٮ۪تھ کُنہِ چیٖزُک بیان۔ یُتُے یوت نہٕ کینٛہہ، قرآن پرنہٕ سۭتۍ بنو أسۍ بہتر۔ اسہِ چھِ بہتر آسنٕچ سرٹیفکیٹ۔ اکھ گوٚو ژےٚ تہِ بہٕ دِمہٕ کٲنٛسہِ سرٹیفکیٹ بہتر آسنٕچ۔ بیٛاکھ گوٚو نبی رحمت صلی اللہ علیہ وسلم دی بہتر آسنٕچ سرٹیفکیٹ۔ اتھ چھِ عظمت، اتھ سرٹیفکیٹس۔ فرمو، "خیرکم من تعلم القرآن وعلمہ"۔ تۄہہِ منٛز چھُ بہتریٖن سُہ مرد، سُہ زٔنۍ، سُہ مرد، سُہ خاتوٗن، یُس قرآنِ مجید پرِ، قرآنِ مجید ہیٚچھِ تہٕ باقین ہیٚچھناوِ۔ یُتُے یوت نہٕ کینٛہہ، قرآن پرنہٕ سۭتۍ چھُ سکوٗن مِلان، قرار مِلان۔ اسہِ منٛز کٔمِس چھُ آز سکوٗن؟ سکوٗنٕے چھُ دوٚدمُت آز، الا ماشاء اللہ۔ اتھ چھُ وجہ، اتھ چھُ قرآن ترٛوومُت، اسہِ چھُ قرآنٕچ تلاوت ترٛٲومٕژ، اسہِ چھُ قرآن سمجھُن ترٛوومُت۔ اللہ تعالیٰ فرماوان، یتھ اللہ تعالیٰ سٕنٛدِس گرس منٛز قرآن یی پرنہٕ، الا نزلت علیہم السکینہ، تِمن چھُ اللہ تعالیٰ سکوٗن کران حٲصِل۔ یہِ چھِ سکوٗنٕچ کِتاب۔ بیٚیہِ چھُ اللہ تعالیٰ تِمن رحمت کران نٲزِل۔ بیٚیہِ چھُ تِمن اللہ تعالیٰ سٕنٛدۍ ملک ڈانپان۔ اسہِ چھُ اُمید یتھ جماعتس چھِ ڈانپان اللہ تعالیٰ سٕنٛدۍ ملک۔ وذکرہم اللہ فی من عندہ، بیٚیہِ چھُ تِمن اللہ تعالیٰ ملکن منٛز یاد کران۔ میانیو ماجو، بیٚنیو، کوریو، میانیو عزیزو، یُتُے یوت نہٕ کینٛہہ، قرآنِ مجید، یہِ چھُ سُہ کِتاب یُس اسہِ پرن وٲلِس سُفٲرِش کرِ۔ کیٛاہ کرِ؟ سٲری ؤنِو۔ تمہِ دۄہ، ییٚمہِ دۄہ صرف اللہ تعالیٰ سُنٛد سایہِ آسہِ، بیٚیہِ آسہِ نہٕ تٔمۍ سٕنٛدِ سایہِ ورٲے کانٛہہ سایہِ۔ نبی صلی اللہ علیہ وسلم فرمو، "اقرأوا القرآن فإنه یأتی شفیعا لأصحابہ"۔ قرآن پٔرِو، قرآن بنہِ پننِس پرن وٲلِس سُفٲرِش۔ یِتھے کٔنۍ چھِ بے شمار عظمت اسہِ۔ اگر أسۍ راتس، دۄہس، رٮ۪تس، ؤرین، عمر بھر امِچ عظمت ونو، سُہ چھُ کم، چونکہ وقتٕچ چھِ قلت۔ امہِ پتہٕ کرٕ بہٕ تۄہہِ تذکیٖر، گُزٲرِش، یاد پاو بہٕ تۄہہِ، نصیحت کرٕ بہٕ تۄہہِ، قرآنٕکۍ کٕم حق چھِ اسہِ أکِس مردس پٮ۪ٹھ اور أکِس خاتوٗنہِ پٮ۪ٹھ، أکِس لڑکس پٮ۪ٹھ، أکِس لڑکی پٮ۪ٹھ۔ گۄڈٕنیُک حق چھُ قرآنِ مجیدُک، اتھ پٮ۪ٹھ ایمان انُن۔ کیٛاہ حظ اَنُن؟ یِتھ کٔنۍ ایمان اَنُن مطلوب چھُ، یَتھ پٮ۪ٹھ ایمان اَنُن، یہِ چھِ اللہ تعالیٰ سٕنٛز ٲخری کِتاب۔ اَتھ منٛز چھُنہٕ کانٛہہ شک، یہِ کِتاب ہیٚکہِ نہٕ کانٛہہ أنِتھ، یہِ چھِ ٲخری کِتاب، وغیرہ وغیرہ۔ اَتھ پٮ۪ٹھ ایمان اَنُن۔ آمنوا باللہ ورسولہ والنور الذی انزل معہ، گۄڈٕنیُک حق۔ گوٚبرا ہیٚستام مےٚ کُن، ڈسٹرب مہ کر۔ دوٚیِم حق، قرآنِ مجید ہیٚچھُن۔ اگر أسۍ کانٛہہ حق ضایع کرو، اللہ تعالیٰ بچٲیِن، تیٚلہِ چھِ أسۍ مُجرم اللہ تعالیٰ ہس نِش، تیٚلہِ چھُ اَسہِ اللہ تعالیٰ جواب دیُن۔ دوٚیِم حق، قرآنِ مجید ہیٚچھُن۔ ترٛیٚیِم حق، قرآنِ مجید ہیٚچھِتھ یہِ پرُن، صُبحس پرُن، شامس پرُن، راتس پرُن، دۄہلہِ پرُن، گرِ پرُن، گرِ نٮ۪بر پرُن۔ یہِ چھُ ترٛیٚیِم حق۔ اللہ تعالیٰ فرمان، "اتل ما اوحی الیک من الکتاب"، یہِ قرآن أسۍ چھُو پران، یُس تۄہہِ پٮ۪ٹھ نٲزِل گوٚو یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ حق چھُ قرآنِ مجیدُک، بہٕ چھُس اِشارٕ دِوان یِمن حقن کُن۔ ڈیٖپلی چھُس نہٕ گژھان بہٕ کینٛہہ، اَتھ لگہِ نہٕ واریاہ ٹایم، أکِس حقس لگہِ دۄہ لگ بگ۔ بیٛاکھ حق چھُ قرآنِ مجیدُک، یہِ پٔرِتھ اَتھ پٮ۪ٹھ عمل کرٕنۍ۔ کَتھ پٮ۪ٹھ حظ؟ یہِ قرآن وَنہِ تی کرُن، یَتھ قرآن منع وَنہِ کرُن، منع کرِ تَمہِ نِش دوٗر روزُن۔ سۭتۍ سۭتۍ چھُ اَمیُک تفسیٖر، اَمیُک شرح، اَمیُک پریکٹیکل محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمی اوٚن قرآنس پٮ۪ٹھ ایمان، ییٚمۍ قرآنس پٮ۪ٹھ عمل کٔر۔ مثلاً قرآن چھُ ونان عبادت کٔرِو صرف اللہ تعالیٰ ہس۔ رکوع تٔمۍ سٕے، سجدی تٔمۍ سٕے، نظر تٔمۍ سٕے، نیاز تٔمۍ سٕے، دعا تٔمۍ سٕے، مدد تٔمۍ سٕے منٛگُن وغیرہ وغیرہ۔ کٔمِس؟ اللہ تعالیٰ ہس۔ قرآنِ مجید چھُ ونان رسول اللہ صلی اللہ علیہ وسلمس کٔرِو فرما بردٲری۔ قرآنِ مجید چھُ ونان مٲلِس ماجہِ کٔرِو احسان۔ قرآنِ مجید چھُ ونان، کِنہٕ ؤنِو سُہ بوزان، "قوا انفسکم واہلیکم نارا"، بچن کٔرِو تربیت۔ قرآنِ مجید چھُ ونان ہمساین سۭتۍ کٔرِو رُت۔ قرآنِ مجید چھُ ونان سوٗد چھُ حرام، سوٗد مہ کھیٚیِو۔ قرآنِ مجید چھُ ونان کٲنٛسہِ ہُنٛد حق مہ کھیٚیِو۔ قرآنِ مجید چھُ ونان اپُز مہ ؤنِو۔ قرآنِ مجید چھُ ونان وعدٕ کٔرِو برابر۔ قرآنِ مجید چھُ ونان بدکٲری مہ گٔژھِو قریب۔ قرآنِ حکیم چھُ ونان یتیٖم سُنٛد مال مہ کھیٚیِو۔ قرآنِ مجید چھُ ونان سوٗد مہ کھیٚیِو۔ قرآنِ مجید چھُ ونان بے شمار احکام، خنزیر سُنٛد ماز چھُ حرام وغیرہ وغیرہ۔ قرآن چھُ ونان، یہِ قرآنِ مجید ونہِ تتھ پٮ۪ٹھ عمل کرٕنۍ، یتھ منع کرِ قرآنِ مجید تمہِ نِش دوٗر روزُن۔ یہِ چھُ قرآنِ مجیدس پٮ۪ٹھ ایمان۔ بیٛاکھ حق چھُ قرآنِ مجیدُک، سُہ گوٚو قرآنُک تبلیغ۔ یاد حظ تھٲیزِ گوٚبرا، قرآنِ مجیدُک تبلیغ۔ قرآن پٔرِتھ، قرآن سمجھِتھ، یہِ چھُ بیٚیِس تام واتناوُن۔ یا ایھا الرسول بلغ ما انزل الیک من ربک فان لم تفعل فما بلغت رسالتہ۔ یِتھے کٔنۍ بلغوا عنی ولو آیہ۔ اگر اَکٕے آیت پتہ آسہِ، یہِ گژھِ بیٚیِس تام واتناوُن، بیٚیِس تام واتناوُن۔ بیٛاکھ حق چھُ قرآنِ مجیدُک، قرآنِ مجید بوزُن۔ سٲری ؤنِو، قرآنِ مجید بوزُن۔ وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔ قرآنِ مجید بوزُن۔ بوزنہٕ سۭتۍ چھےٚ ٹھنڈک مِلان، شہجار مِلان، قرار مِلان، دٔدمٕتۍ باغ ٹھیٖک گژھان، حجر سوٗن چھُ ٹھیٖک گژھان، حق وٲلِس چھُ حق مِلان۔ بوزنہٕ سۭتۍ تہٕ سمجھنہٕ سۭتۍ سون اولاد گژھِ ٹھیٖک، سون مول گژھِ ٹھیٖک، سٲنۍ موج گژھِ ٹھیٖک، ہَش تہِ گژھِ ٹھیٖک، نۄش تہِ گژھِ ٹھیٖک، بٲے کاکٕنۍ تہِ گژھِ ٹھیٖک، دٕر کاکٕنۍ تہِ گژھِ ٹھیٖک۔ حالانکہِ یِم چھِ بیٚنہِ پانہٕ ؤنۍ، وۄنۍ چھِ اَسہِ ناو تھٲومٕتۍ یِمن۔ سون سورُے گژھِ ٹھیٖک۔ کَمہِ سۭتۍ؟ قرآنِ کریٖم سۭتۍ۔ اَمہِ پتہٕ چھُ بیٛاکھ حق، سُہ گوٚو محبت۔ کیٛاہ گوٚو؟ قرآنِ مجیدُک محبت۔ اَسہِ گژھِ قرآنِ مجید پننہِ پانہٕ کھۄتہٕ، پننہِ اولادو کھۄتہٕ، پننہِ عزت کھۄتہٕ، پننہِ وقار کھۄتہٕ، پننہِ قبیلہٕ کھۄتہٕ ٹوٹھ آسُن۔ یہِ چھُ حق اَسہِ قرآنِ مجیدُک۔ مگر ژھوٚرُے دعویٰ چلہِ نہٕ کینٛہہ۔ أسۍ قرآنِ مجید للراوُن أسۍ سیٖنس پٮ۪ٹھ، یا تھاوُن بیبِس منٛز، پتہٕ دپو قرآنس، بہٕ وَنَے زُو قرآنا، أمِس کیٛاہ گژھِ زُو وننہٕ سۭتۍ؟ أمِس کیٛاہ گژھِ جگر وننہٕ سۭتۍ؟ تۄہہِ چھا سمجھ یِوان؟ قرآنِ مجیدُک حقیٖقی محبت چھُ، حقیٖقی لول چھُ پنٕنۍ زندگی قرآن بناوٕنۍ۔ اللہ تعالیٰ ہس منٛگو دعا، اللہ تعالیٰ دِیِن اَسہِ قرآنِ مجیدٕچ حق ادٲیی کرنُک توفیق۔ ییٚلہِ أسۍ قرآنس حق ادٲیی کرو، انشاءاللہ اَسہِ تہِ گژھِ پانے حق ادٲیی۔ ہر انسانس مِلہِ حق، ہر انسانس مِلہِ حق۔ ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدِ کِتابہِ کرو حق ادٲیی۔ بہٕ چھُس تۄہہِ سارنٕے ہُنٛد شُکُر گُزار، پننٮ۪ن ذِمہٕ دارن ہُنٛد شُکُر گُزار، یِمو یور تشریٖف اوٚن۔ اللہ تعالیٰ تھٲیِن یِمن سارنٕے صحت و سلامت، تۄہہِ سارنٕے تھٲیِنو صحت و سلامت۔ روضۃ العلم زیر اہتمام جمعیت اہل حلقہ قمرواری، ییٚمہِ عظیٖم درسگاہ تہٕ اکیڈمی ہٕنٛدۍ میڈم اُستانی، سٲنۍ بہتریٖن ہونہار سٹوڈنٹ مسرت دیدی، تِہِنٛدۍ شُکُر گُزار، یُس واریاہ کٲوِش چھےٚ کران، محنت چھےٚ کران، اور اَمے سٹرگلُک تہٕ ہارڈ ورکُک اوس اکھ یہِ آز گۄڈٕنِکہِ لٹہِ اَمہِ آیہِ قرت پروگرام۔ یہِ اوس خاص حظ قرت پروگرام، تِکیازِ خاص تر قرآنِ مجیدُک رٮ۪تھ چھُ سایہِ فگن۔ اللہ تعالیٰ دِیِن اَسہِ، اللہ تعالیٰ کٔرِن اَسہِ یہِ عظیٖم تہٕ مُبارک رٮ۪تھ تہٕ مُقدس رٮ۪تھ سارنٕے نصیٖب۔ سُہ گوٚو ماہِ رمضان۔ أسۍ چھِ یِہُنٛد تہِ شُکُر گُزار، تۄہہِ سارنٕے ہُنٛد شُکُر گُزار۔ بہٕ چھُس پننِس عزیٖز سٹوڈنٹ، پننِس عزیٖز شاگرد محترم قاری حافظ عادل صٲبُن تہِ شُکُر گُزار، یِمن دوٚپ مےٚ تۄہہِ چھُ ییٚتہِ جج روزُن، اللہ تعالیٰ تھٲیِن یِمن صحت و سلامت۔ لالہٕ صٲبُن شُکُر گُزار، محترم مُنیٖر صٲبُن شُکُر گُزار، یِم آرگنایزر چھِ اَسہِ جمعیت اہل حدیث قمرواری سرینگرس، اور ناظمِ تبلیغ محترم نذیٖر صٲبُن شُکُر گُزار۔ اللہ تعالیٰ تھٲیِن یِمن تہِ صحت و سلامت، یِہنٛدِس گرس تھٲیِن صحت و سلامت، یِہنٛدِس بٕڈببس تھٲیِن اللہ تعالیٰ صحت و سلامت، یتھ جماعتس تھٲیِن اللہ تعالیٰ صحت و سلامت۔ یا اللہ، ییٚمِس رُت طمع تٔمِس کر جمع۔ یا اللہ، ییٚمِس رُت سوال تٔمِس کر اجابت۔ یا اللہ، یِم تہِ سٲنۍ عزیٖز بٮ۪مار، تِمن سارنٕے کر پننہِ شفا سۭتۍ مالا مال۔ میٲنۍ عزیٖز محترم ضمیٖر صٲب، تٔمۍ سٕنٛز بچی، یُس جنتُک سامان چھُ، انشاءاللہ یِم کورِ، مٲرِ منٛز کورِ، ماشاء اللہ، یِم برابر آسہِ اوترٕ قمروارِ تہِ 2 رٮ۪تن۔ اللہ تعالیٰ تھٲیِن یِمن صحت سلامت۔ وۄنۍ ٲس یِہٕنٛز بچی قرآنِ مجیٖد پران، جگر اوس شیہلان۔ اللہ تعالیٰ تھٲیِن یِمن سلامت۔ یِمن بنٲیِن قرآنِ مجیٖدٕچ بٔڑ قاریہ، بٔڑ حافظہ، بٔڑ مفسرہ بنٲیِن اللہ تعالیٰ أمِس۔ أمِس بنٲیِن پننِس مٲلِس ماجہِ خٲطرٕ چشمن ہٕنٛز شہجار۔ اللہ تعالیٰ کٔرِن أمِس میٲنِس عزیٖزس شفایہِ کامل عطا۔ أمِس سۭتۍ یِم تہِ بٮ۪مار، تِمن سوٗزِن اللہ تعالیٰ شفا۔ پروردگارا، اَسہِ غریٖبن، مسکیٖنن، مۄنٛڈن مدد کرنُک توفیق۔ یتھ گرس منٛز یہِ پروگرام چھُ آز، محترم میٲنۍ عزیٖز، سٲنۍ بُزرگ محترم و مکرم عبدالعزیٖز میٖر صٲب، اللہ تعالیٰ کٔرِن تِمن تہِ پننہِ رحمت سۭتۍ مالا مال، تٔمۍ سٕنٛدِس گرس کٔرِن رٲچھ۔ یہِ پروگرام بنٲیِن تٔمِس خٲطرٕ، تٔمۍ سٕنٛدٮ۪ن اولادن خٲطرٕ صدقہ جاریہ۔ یہِ گرٕ تھٲیِن اللہ تعالیٰ صحت و سلامت، یہِ بچٲیِن پرٛٮ۪تھ کُنہِ شرٕ نِش، پرٛٮ۪تھ کانٛہہ خٲر کٔرِنکھ عطا۔ پروردگارا، صحت و سلامت تھاو، پننِس رحمتس منٛز تھاو سٲنِس، اَسہِ کر اخلاص سۭتۍ مالا مال، اَسہِ کر اخلاص سۭتۍ مالا مال۔ اگر اخلاص آسہِ پرناون وٲلِس، أمِس میڈمہِ، اُستانی یا سرس آسہِ اخلاص، أمِس آسہِ مقصد یہِ گاش گوٚژھ عام گژھُن۔ اَمہِ پتہٕ اگر أمِس سۄنہٕ سُنٛد پہاڑ تہِ یی دِنہٕ، کٔمِس؟ کٔمِس حظ؟ اتھ بارس منٛز گژھو أسۍ واسطہٕ آسٕنۍ۔ اتھ چھِ گٲنٛٹہٕ واد تہِ اگر اتھ نۄقطس پٮ۪ٹھ تہِ بولو، سُہ چھُ کم۔ نبی صلی اللہ علیہ وسلمو فرمو یہِ تہِ، فرمو، "کتاب اللہ احق ما اخذتم علیہ اجرا"، قرآن مجید چھُ زیادٕ حق تھاوان، تُہۍ رٔٹِو اتھ پٮ۪ٹھ اُجرت، تُہۍ رٔٹِو اتھ پٮ۪ٹھ اُجرت۔ أمِس شوٗبہِ قرآن مجید کِس، أمِس قاریَس، أمِس حافظس، أمِس میڈمہِ، أمِس ٹیٖچرس، أمِس شیخ القرآنس، أمِس چھُ سۄنہٕ سُنٛد پہاڑ تہِ کمٕے۔ یہِ چھُ ساروی کھۄتہٕ تھٔز تہٕ عظیٖم تعلیٖم پرناوان۔ اللہ تعالیٰ دِیِن اَسہِ قرآن مجید کٮ۪ن قارین، حافظن، خدمت گزارن مدد کرنُک توفیق۔ هذا وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه أجمعين۔ یِم چھِ سوزان أسۍ غریٖبن خٲطرٕ شاید۔ یہِ چھُ مسکیٖنَس، اَسہِ چھُ واریاہ پَنٕنۍ عزیٖز آسان، اَسہِ چھُ مسجد منٛز تہِ پننہِ یِوان واریاہ مسکیٖن۔ منڈی منٛز چھُ اَسہِ اَکھ عزیٖز پَنُن، خاص طور فروٹ منڈی منٛز اَکھ حال حالٕے اَکھ پَنُن یہِ حظ اَکھ عزیٖز اَکھ، واریاہ حیثیت چھِ تٔمِس کَم، اللہ تعالیٰ کٔرِنۍ تٔمِس مدد۔ یہِ حظ، سُہ چھُ اَکھ ایمرجنسی کیس اَکھ۔ یِتھَے کٔنۍ چھُ بیٛاکھ عزیٖز اَکھ، سُہ چھُ آما حظ، تٔمِس تہِ کَرو أسۍ مدد۔ بالخصوٗص کَرو أمِس خٲطرٕ مدد، اگر بیٚیہِ تہِ آسہِ کٲنٛسہِ، اللہ تعالیٰ کٔرِنۍ یِمَن مدد، اللہ تعالیٰ کٔرِنۍ یِمَن مہمانَن تہِ برکت، تۄہہِ تہِ کٔرِنو سارنٕے برکت۔ اور یِمو تہِ سوٗز یہِ یِمَن غریٖبَن خٲطرٕ، اللہ تعالیٰ کٔرِنۍ تِمَن سارنٕے برکت، تِہِنٛدۍ رٕتۍ حاجت کٔرِنۍ روا۔ اللہ تعالیٰ چھُ حاجت روا تہِ مُشکِل کُشا۔ بہٕ چھُس پنٛنِس عزیٖز محترم مُصیب صٲبُن تہِ پنٛنِس عزیٖز سُنٛد شُکُر گُزار، یِم صداے حقُک اَکھ عظیٖم سوشل میٖڈیا اَکھ نیٹ ؤرٕک چھُ کٔشیٖرِ منٛز، یہِ چھُ تِہُنٛدُے یہِ حظ رُکنہِ رکیٖن، میٛٲنۍ عزیٖز سٹوٗڈنٛٹ مُصیب صٲب۔ اللہ تعالیٰ کٔرِنۍ یِمن برکت، یہِ اللہ تعالیٰ تھٲیِن یِمن صحت سلامت۔ اللہ تعالیٰ دِیِن اَسہِ میٖڈیاہَس منٛز یہِ قرآنِ مجیٖدُک فضا، حدیٖثُک فضا، توحیٖدُک نوٗر زیادٕ زیادٕ عام کرنُک توفیٖق، تِکیٛازِ اَتھ میٖڈیاہَس منٛز چھُ وٕنکیٚس زیادٕ شر، زیادٕ شروٗر۔ اگر نہٕ اَتھ منٛز خٲر کرو أسۍ استعمال، اللہ تعالیٰ بچٲیِن، یہِ شر گژھِ تیٚلہِ زیادٕ۔ اللہ تعالیٰ کٔرِنو برکت۔ صداے حقس تھٲیِن اللہ تعالیٰ صحت سلامت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ محترم نذیٖر صٲب چھِ أمِس غریٖبس خٲطرٕ 500 رۄپیہِ دِوان۔ اللہ تعالیٰ کٔرِنۍ یِمن برکت، صحت و سلامت تھٲینکھ اللہ تعالیٰ، یِہنٛدِس کاروبارس کٔرِنۍ برکت۔ محترم عبدالرحمان لالا صٲب، سٲنۍ محسن، اللہ تعالیٰ کٔرِنۍ یِمن تہِ برکت، صحت و سلامت تھٲینکھ اللہ تعالیٰ۔ ییٚمہِ گرچہِ پریشٲنی، ییٚمِس میانہِ کورِ چھُ، یہِ چھُ وَنان دُعا، اللہ تعالیٰ تھٲیِن یِمَن صحت سلامت، أمِس بَنٲیِن پنٛنِس مٲلِس ماجہِ خٲطرٕ چشمَن ہٕنٛز ٹھنڈک، أمِس بَنٲیِن رٕژ تہِ صالح ہمیشہِ۔ اللہ تعالیٰ تھٲیِنکھ صحت سلامت۔ یَتھ پروگرامَس منٛز یِمو تہِ مدد تہٕ کنٹربیوٗشن کوٚر، تِمَن سارنٕے کٔرِن برکت اللہ تعالیٰ۔ یَتھ گَرَس کٔرِن برکت، ییٚتہِ کِس رِشتَس کٔرِن برکت، صحت و سلامت تھٲینو اللہ تعالیٰ۔ اللہ تعالیٰ تھٲینو پنٛنِس رحمتَس منٛز، پنٛنِس فضل و کرمَس منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔